بیٚیہِ یوٚتَتھ یوٚتَتھ تام سٲنۍ یہِ ادنا گُزٲرِش چھِ واتان، تِمن سارنٕے پننہِ طرفہٕ بحیثیت اکھ ذمہ دار یا ذمہ دٲری ہُنٛد بوجھ اختیار کٔرِتھ اکھ ادنا طالب علم گُزٲرِش کران کہِ أسۍ کرو تقویٰ الٰہی اختیار۔ بار بار چھُ بس أکسٕے کتھِ پٮ۪ٹھ پروردگار عالم سُنٛد نبی، بلکہِ بار بار چھِ أکسٕے کتھِ پٮ۪ٹھ علماء تہِ زور دِوان اور 1,24,000 انبیاء آے صرف اَمے اَکہِ قانوٗن کہِ قٲیِم کرنہٕ باپتھ، یِہوٚے قانوٗن دُنیاہس منٛز نافذ کرنہٕ باپتھ، یتھ تقویٰ الٰہی چھِ ونان۔ تقویٰ الٰہی بار بار ونان، کیٛاہ گوٚو، کِتھ پٲٹھۍ گوٚو، مُختٔلِف اندازس منٛز یوٗتاہ مےٚ ادنا تہٕ کج فہم، کج زبان طالب علمس مُمکِن چھُ سپدان، بہٕ چھُس تُہنٛدِس خدمتس منٛز عرض کران کہِ تقویٰ الٰہی کیٛاہ گوٚو۔ أزکِس یتھ مناسبتس پٮ۪ٹھ ونہٕ بہٕ یہِ کہِ تقویٰ الٰہی کیٛاہ گوٚو۔ تقویٰ الٰہی گوٚو خداے تعالیٰ سُنٛد شانس مُطٲبِق تٔمۍ سُنٛد لحاظ کرُن، یُس مےٚ اکہِ لٹہِ ووٚن تہِ تۄہہِ برونٛٹھ کنہِ کہِ تقویٰ الٰہی ہسا گوٚو لحاظ کرُن خداے تعالیٰ سُنٛد۔ لحاظ کرُن خداے تعالیٰ سُنٛد، اتھ چھِ ونان تقویٰ الٰہی۔ لحاظ کرُن کیٛاہ گوٚو؟ قرآن مجیدس منٛز چھُ تقریباً دۄن ترٛٮ۪ن جاین، اتفاقاً سورہ انعامس منٛز آیت نمبر 91 منٛز، سورہ حجس منٛز آیت نمبر 76 منٛز، سورہ زمرس منٛز آیت نمبر 67 منٛز یہِ لفظ بار بار رِپیٖٹ گژھان کہِ لحاظ کٔرِو خداے تعالیٰ سُنٛد۔ اور بلکہ قرآن مجید چھُ دِوان صدا کہِ تِم نسا ٲسۍ نہٕ لحاظ کران خداے تعالیٰ سُنٛد کینٛہہ۔ یعنی ییٚمہِ ساتہٕ تِم پنٕنۍ کانٛہہ کٲم انجام دِوان ٲسۍ، تِم ٲسۍ تتھ منٛز لحاظ کران خداے تعالیٰ۔ یہِ ٲسۍ سمجھان کہِ یتھ منٛز یہِ کٲم انجام دِنہٕ وِزِ گژھِ اَسہِ پنُن خالق رٲضی روزُن۔ یعنی تٔمۍ سُنٛد، چھِنہ وَنان کانٛہہ کٲنٛسہِ پنُن مول، پنُن زیُٹھ بوٚڑ اگر آسہِ تٔمِس مُقابلس منٛز یا تٔمۍ سٕنٛدِ نظرِ منٛز کانٛہہ کٲم انجام دِنۍ، پتہٕ لحاظ تھاوُن کہِ یہِ گژھِ شایانِ شان بُزرگیت آسُن، یہِ گژھِ نہٕ یہِ بُزرگ مےٚ پٮ۪ٹھ یا یہِ مول موج، یہِ گژھِ نہٕ مےٚ پٮ۪ٹھ ناراضگی ہُنٛد اظہار کرُن کینٛہہ۔ أسۍ چھِ اَمہِ موٗجوٗب تِتھ پٲٹھۍ کٲم کران یا تِتھ پٲٹھۍ گرس منٛز برتاو کران پننٮ۪ن کامٮ۪ن سۭتۍ، تاکہِ سٲنۍ مٲلۍ موج یا سٲنۍ بُزرگ روزن اَسہِ رٲضی، تِم گژھن نہٕ اَسہِ مُخٲلِف کینٛہہ، لحاظ کران۔ أسۍ چھِ وَنان لحاظ کرنس تہِ گوٚو مثلاً یہِ کہِ مثلاً کٲنٛسہِ نہٕ بُرٕ بَلہٕ وَنُن، چھُنہ مثلاً، مےٚ حظ چھُ لحاظ چون، لحاظ چھُ یہِ تہِ، یہِ چھُ اکھ معنی چھُ لحاظس، مگر کُلن چھُ لحاظس معنی یہِ کہِ پرٛٮ۪تھ کامہِ منٛز یہِ خیال کرُن کہِ میون مٲلِک تہٕ خالق چھُ وٕچھان یِم چیٖز، تٔمِس کُس چیٖز چھُ یِمو منٛزٕ پسنٛد، سُے چیٖز کرو۔ یُس چیٖز نہٕ پسنٛد چھُس، تتھ منٛز کرٕ بہٕ لحاظ، یعنی بہٕ کرٕ یہِ کوٗشِش کہِ تٔمِس سٕنٛدِس شانس خلاف گژھِ نہٕ یہِ کٲم گژھٕنۍ کِہیٖنۍ۔ یۄس مےٚ آیہِ مُبارکہ از انتخاب کٔر، سۄ چھِ یہِ سورہ زمرٕچ آیت نمبر 67۔ پروردگار عالم فرماوان، "وما قدروا الله حق قدره"۔ یِتھ پٲٹھۍ لُکن خداے تعالیٰ سٕنٛز عبادت ٲس کرٕنۍ یا لحاظ اوس کرُن، یِتھ پٲٹھۍ خداے تعالیٰ سُنٛد لحاظ اوس لُکن کرُن، تِتھ پٲٹھۍ چھِنہٕ لوٗکھ کران خداے تعالیٰ ہس لحاظ کِہیٖنۍ۔ یعنی خداے تعالیٰ ہس چھِنہٕ تیوٗت حٲضِر تہٕ نٲظِر سمجھان، یِتھ پٲٹھۍ تِمن سمجھُن اوس۔ یہِ چھُ قرآن مجیدٕچ آیت نمبر 67، سورہ زمر۔ "وما قدروا الله حق قدره"۔ یِتھ پٲٹھۍ خداے تعالیٰ ہس برونٛٹھ کنہِ تٔمۍ سٕنٛدِ شانُک لحاظ اوس کرُن، تٔمۍ سٕنٛدِ خالقیتُک، مالکیتُک، تٔمۍ سٕنٛدِ علی کل شیء قدیر آسنُک لحاظ اوس کرُن، تِتھ پٲٹھۍ ٲسۍ نہٕ کران لوٗکھ، بلکہِ یہِ چھُ مشرکین مکہ۔ یہِ چھُ پرٛٮ۪تھ زمانس منٛز یہِ آیہِ مبارکہ بطلہ قانوٗن بنان انسانیت خٲطرٕ کہِ لوٗکھ نسا چھِنہٕ قدر کران، لحاظ کران خداے تعالیٰ سٕنٛز تِتھ کٔنۍ، یِتھ کٔنۍ کرُن اوس۔ "والأرض جميعا قبضته"۔ يوم القيامة والسماوات مطويات بيمينه سبحانه وتعالى عما يشركون۔ پگاہ ییٚلہِ قیامتس منٛز وٕچھو أسۍ، قیامتس منٛز واتو أسۍ، قیامت کِس خداے تعالیٰ سٕنٛدِس حضوٗرس منٛز واتو، تتہِ بدلہِ آسمان، تتہِ بدلہِ زٔمیٖن۔ کیٛاہ مطلب، یہِ زٔمیٖن چھنا تتہِ، یہِ آسمان چھنا، تتہِ چھا بدل کانٛہہ، تتھ چھا بدل کانٛہہ رنٛگ، تتھ چھا بدل کانٛہہ سجاوٹ؟ نہ، زٔمیٖن تہِ آسہِ یِہوٚے، آسمان تہِ آسہِ یِہوٚے، فرق نہٕ کانٛہہ۔ زٔمیٖن تہِ آسہِ یِتھے پٲٹھۍ تتہِ موٗجوٗد، آسمان تہِ آسہِ یِتھے پٲٹھۍ موٗجوٗد۔ وۄنۍ چھُ سوال، زٔمیٖن پٮ۪ٹھ روزِتھ ییٚمہِ ساتہٕ ژےٚ یہِ زٔمیٖن کٔرٕتھ استعمال ییٚتہِ، یۄس یہِ زٔمیٖن کٔرٕتھ ژےٚ استعمال یتھ پٮ۪ٹھ ژٕ وٕنکیٚنس روزان چھُکھ، اگر ژےٚ یہِ استعمال کٔرٕتھ تِتھے کٔنۍ یِتھ پٲٹھۍ خداے تعالیٰ ہن ووٚنُے استعمال کرٕنۍ، تیٚلہِ چھُ یتھ زٔمیٖنہِ پٮ۪ٹھ تتہِ اتھ وۄنۍ جزا رٹُن، امیُک جزا رٹُن۔ سُہ جزا آسہِ کہِ ژےٚ چھی نہٕ وۄنۍ، وۄنۍ چھنہٕ عمل کینٛہہ، وۄنۍ چھُ جزا۔ یتھ زٔمیٖنہِ تہٕ تتھ زٔمیٖنہِ منٛز چھِ فرق یہِ، یتھ زٔمیٖنہِ پٮ۪ٹھ چھِ عمل، اور ییٚمہِ ساتہٕ سۄ زٔمیٖن وٕچھو، یِہے زٔمیٖن یُس صوٗرتس منٛز، تتھ پٮ۪ٹھ آسہِ جزا۔ وۄنۍ چھُ سوال، یہِ اِنسان کران چھُ سوال کہِ تیٚلہِ اگر أسۍ ییٚتہِ تہِ چھُ سۄے زٔمیٖن، تَتہِ تہِ چھُ سۄے زٔمیٖن، اَسہِ کیٛاہ ضروٗرت چھِ تیٚلہِ، مطلب، پتہٕ بدلاوٕنۍ جاے؟ یہِ چھُ اَمہِ موٗجوٗب تاکہِ خداے تعالیٰ کرِ پننٮ۪ن بندن آزمٲیش کہِ تِم چھا میٲنِس حُکمس مُطابق پنٕنۍ زندگی گُزاران۔ ورنہ زٔمیٖنس تہٕ آسمانس منٛز چھنہٕ تتہِ فرق کِہیٖنۍ، تِکیازِ پروردگار عالم فرماوان، "والأرض جميعا قبضته يوم القيامة"، سورُے زٔمیٖن آسہِ تٔمۍ سٕنٛدِس قبضس منٛز۔ قبض چھِ ونان، کتھ چھِ ونان؟ قبض چھِ ونان، اتھ چھِ ونان، یۄس یہِ مُٹھی چھےٚ، ییٚلہِ اتھ اندر کانٛہہ چیٖز پھسان چھُ، انسان چھُ ونان، "یہِ ہسا چھُ میٲنِس قۄدرتس منٛز۔" چھا؟ عربیت منٛز چھِ ونان، یُس چیٖز کٲنٛسہِ ہٕنٛدِس گرفتس منٛز آسہِ، اکھ ذرٕ آسہِ نہٕ نٮ۪بر کینٛہہ، نہ آسہِ تتھ کانٛہہ دوٚیِم مٲلِک بنن وول، تتھ چھِ ونان قبضس منٛز دیُن۔ پروردگار عالم فرماوان، پگاہ ییٚلہِ تُہۍ ییٚتہِ نیرِو، یِہوٚے زٔمیٖن یِتھ پٲٹھۍ ییٚتہِ چھِ میٲنِس دستِ قدرتس منٛز، مگر ییٚتہِ چھُس نہٕ بہٕ پننہِ قہاریتُک اظہار کران کِہیٖنۍ، یا پننہِ پرٛٮ۪تھ کُنہِ حُکمس پٮ۪ٹھ عمل کرناونہٕ خٲطرٕ چھُس نہٕ بہٕ زور دِوان کینٛہہ، بلکہِ ژےٚ دیُت مےٚ ییٚتہِ اختیار۔ مگر ییٚلہِ تور واتکھ، وۄنۍ چھُنہٕ ژےٚ اختیار، وۄنۍ چھُ عدل۔ وۄنۍ یہِ ژےٚ کوٚرمُت ٲسی، تَمے انداز یی ژےٚ یہِ زٔمیٖن تَتہِ استعمال کرنہٕ دِنہٕ۔ مثلاً، اگر ژےٚ زٔمیٖن ٲسی خداے تعالیٰ سٕنٛدِس حُکمس مُطٲبِق ییٚتہِ کٔرمٕژ استعمال، ژٕ کرکھ دائمی تہٕ قائمی آرام سان یہِ زٔمیٖن تَتہِ استعمال، یہِ بنہِ چانہِ خٲطرٕ آرام دہ۔ اگر ژےٚ ییٚتہِ یہِ غلط آسہِ استعمال کٔرمٕژ، پگاہ آسہِ نہٕ یہِ زٔمیٖن، یہِ بنہِ ہمیشگی ہُنٛد تکلیف دہ أمِس انسان سٕنٛدِ باپتھ۔ یِہوٚے گوٚو دُنیا تہٕ ٲخرت چھِ أتھۍ ونان، انتقال چھِ أتھۍ ونان، یا ییٚمہِ دُنیا پٮ۪ٹھ بیٚکِس دُنیاہَس گژھُن۔ اکھ صلوات سوٗزتو برٛونٛہہ محمد۔ قرآن مجیدس منٛز چھُ دوٚیمہِ جایہِ أکِس آیہِ مبارکہ سورہ شورا، آیت نمبر 3 منٛز غالباً ارشاد سپدان، "وما أصابكم من مصيبة فبما كسبت أيديكم۔" اگر انسانس کُنہِ ساتہٕ کانٛہہ پریشٲنی یتھ دُنیاہس منٛز چھِ یِوان، پتہٕ ییٚلہِ سُہ غور و فکر واریاہ چھُ کران، سُہ چھُنہٕ آسان تٔمِس کٲنٛسہِ بیٚکۍ اوٚنمُت کینٛہہ، سُہ چھُ آسان تٔمِس پانے پننیو اتھو اوٚنمُت، یعنی پنٕنۍ کارکردگی چھِ آسان۔ تُہۍ وٕچھِو، مطلب، اکھ طالب علم پرِ نہٕ ؤریَس کِہیٖنۍ، پتہٕ چھُ سُہ وَنان، پگاہ بہٕ نہ حظ گوس نہٕ امتحانس منٛز کامیاب کِہیٖنۍ۔ أمِس ما چھُ بیٚکۍ یہِ کوٚرمُت؟ أمۍ چھُ پنٕنۍ، یہِ أمۍ کوٚرمُت چھُ، تی گوٚو حٲصِل۔ لہذا اگر زٔمیٖن ییٚتہِ چھُ خداے تعالیٰ سٕنٛز استعمال کران، اگر ژٕ ییٚتہِ استعمال کرکھ، یِہوٚے زٔمیٖن میلہِ ژےٚ تَتہِ تہِ۔ مگر اتھ کرکھ ژٕ بے انتہا ہمیشگی ہُنٛد آرام خٲطرٕ استعمال۔ لہذا اگر ژٕ یژھکھ یتھ دُنیاہس منٛز بناوکھ ژٕ، فبما كسبت أيديهم، یہِ تُہۍ یا یہِ أسۍ وٕنکیٚنس کرو، یی گژھِ اَسہِ پتہٕ تتہِ حٲصِل۔ مگر شرط چھُ، ويعفو عن كثير، پروردگار عالم چھُ ونان، اگر کانٛہہ سہو یا مطلب لغزش نہ زاننہٕ کِس عالمس منٛز یا کُنہِ ساتہٕ جلد بٲزی منٛز گٔے، یِتھٮ۪ن معاملاتن چھُ پروردگار عالم درگُزر کران۔ أتھۍ چھِ أسۍ ونان پتہٕ شفاعت۔ چھِ حض؟ شفاعت چھِ یِمنٕے چیٖزن ونان کہِ یِم چیٖز أسۍ جلد بٲزی منٛز گوٚو سہواً، کُنہِ جایہِ گوٚو جلد بٲزی منٛز گوٚو، اگر پتہٕ تِمن چیٖزن ہُنٛد اَسہِ سزا گژھِ تتہِ میلُن، مگر اگر نہٕ میوٗل، سُہ چھُ میلان، وجہ چھُ پروردگار عالم چھُ زیادٕ پہن عفو تہٕ درگُزر کرن وول پننِس بندس۔ کیازِ؟ عفو تہٕ درگُزر چھُ امِچ دلیٖل کہِ ژٕ یُس شفاعت چھُکھ منٛگان، شفاعت یعنی ژٕ گژھکھ تتہِ بری الذمہ گژھُن یا ژٕ گژھکھ تتہِ جنتس کُن گژھُن، اتھ چھُ شرط یہِ کہِ ژےٚ گژھِ نہٕ عمداً تہٕ سہواً کانٛہہ غلطی آسٕنۍ کٔرمٕژ کِہیٖنۍ۔ وۄنۍ چھُ انسانس امہِ پتہٕ پانہٕ اندازٕ کرُن کہِ انسان کیٛاہ کرِ یتھ دُنیاہس منٛز۔ مگر تقواہُک طریٖقہٕ چھُ یہِ کہِ انسان کرِ ییٚتِچ یہِ زٔمیٖن استعمال امہِ موٗجوٗب تاکہِ خداے تعالیٰ سٕنٛدِس حُکمس مُطٲبِق دِمہٕ بہٕ ییٚتہِ یتھ پٮ۪ٹھ عمل انجام۔ از یُس یہِ جمعہ چھُس بہٕ پرناوان، یہِ چھُو تۄہہِ پتہ، یہِ کٕمن حالاتن منٛز چھِ أسۍ پرناوان، کٕم حالات، مناسبات، واقعات چھِ، تۄہہِ چھُو سارنٕے یہِ پتہ۔ تقوی الہیُک اکھ بوٚڑ بارٕ، ییٚمہِ سۭتۍ یُس تقوی الہی کہِ حصوٗل خٲطرٕ کارگر چیٖز، ساروی کھۄتہٕ بوٚڑ کارگر چیٖز ثٲبِت چھُ گژھان، سُہ چھُ نظامِ امامت۔ چھِ حض؟ نظامِ امامت، اگر انسان نظامِ امامت قائم کرنس منٛز پنٕنۍ کوٗشش کرِ، امامتس ساتھ دی، امامت کٮ۪ن اصوٗلن پٮ۪ٹھ عمل کرِ، سُہ چھُ ساروی کھۄتہٕ بٔڑ بارٕ تقوی الہی حصوٗل کرنُک اکھ ذٔریعہٕ انسانس بنان۔ مگر نظامِ امامت چھُنہٕ امامت براہ راست کرُن نافذ کِہیٖنۍ۔ أسۍ وَنو امام آو، امام حض تُلہِ تلوار، پتہٕ حض مارِ لُکن، تِمن لُکن یِم نہٕ راہِ حقس پٮ۪ٹھ ٲسۍ پکان۔ یہِ چھُنہٕ نظامِ امامت کِہیٖنۍ۔ نظامِ امامت چھُ یہِ کہِ امام یِیہِ، اَسہِ چھُ امام سُنٛد نظام، یُس امامتُک نظام چھُ، تتھ قائم کرنس منٛز چھُ اَسہِ پنُن پان پیش کرُن، تیٚلہِ یِیہِ امام برونٛٹھ کُن۔ امام یِیہِ نہٕ یِتھ کٔنۍ برونٛٹھ کُن کِہیٖنۍ کہِ مثلاً تُہۍ ؤنِو امام گوٚژھ یُن، سُہ گوٚژھ سورُے کرُن، یِتھ پٲٹھۍ وٕنکیٚنس اکثر تُہۍ وٕچھان چھِو، دپان چھُ رہبرِ معظمن فرموو أسۍ ترٛاوو یہِ بم یورٕ واپس، چھِنہ مثلاً ونان أسۍ چھِ یِمے خیالات کران کہِ اَسہِ حض چھُ یوٗت ایٹمی پاور، اَسہِ چھُ یوٗت ایٹمی صلٲحیت۔ رہبرِ معظم، أسۍ چھِ کُلن ونان کہِ رہبرِ معظم مارِ، رہبرِ معظمس چھُنہٕ مارُن۔ رہبرِ معظم چھُ تمام دُنیاہس یہِ دعوت دِوان، تُہۍ سٔمِو، تُہۍ سمجھِو کہِ نظامِ امامت کتھ چھِ ونان۔ أسۍ نہ چھِنہٕ آمٕتۍ یہِ نظام قائم کرنہٕ باپتھ امہِ موٗجوٗب کِہیٖنۍ کہِ اَسہِ چھِ ڈکٹیٹرشپ، اَسہِ چھُ لُکن پٮ۪ٹھ ظُلم و بربریت کرُن، اَسہِ چھُ کانٛہہ ظُلم و استبداد کرُن، بلکہِ أسۍ چھِ امہِ باپتھ یژھان یہِ نظام قائم کرُن، امہِ سۭتۍ میلہِ پرٛٮ۪تھ انسانس انصاف۔ چھا؟ وۄنۍ چھِ اَسہِ پرٛٮ۪تھ کٲنٛسہِ پننہِ طرفہٕ یہِ کوٗشِش کرٕنۍ کہِ یہِ نظامِ امامت قائم کرنس منٛز پنٕنۍ پوٗرٕ اکھ سُہ کوٗشِش کرٕنۍ، ساتھ دیُن، تاکہِ سون امام گوٚژھ امامتُک نظام قائم کرنس منٛز کامیاب تر گژھُن۔ ورنہ اگر تُہۍ وٕچھِو پرٛٮ۪تھ دورس منٛز یُس تہِ امامتُک نظام قائم گوٚو نہٕ کِہیٖنۍ، سُہ کتھ وجہس پٮ۪ٹھ گوٚو نہٕ؟ سُہ گوٚو أتھۍ وجہس پٮ۪ٹھ کہِ لوٗکھ ٲسۍ نہٕ تیار کِہیٖنۍ۔ مثلاً، راتھ ٲس شہادت امام موسیٰ بن جعفر علیہ الصلوۃ والسلام۔ 14، بعضے روایتے 16 ؤری مسلسل قید با مشقت۔ یہِ کیٛاہ وجہ چھُ؟ یہِ چھا مثلاً امہِ موٗجوٗب کہِ مثلاً امامس اوس نہٕ طاقت کِہیٖنۍ؟ نہ، لوٗکھ ٲسۍ نہٕ آمادٕ امہِ باپتھ، لوٗکھ ٲسۍ نہٕ آمادٕ امامس دہن نظامِ امامت قائم کرنس منٛز اکھ مدد۔ ییٚلہِ کہِ بعضے وقتہٕ لوٗکھ کینٛہہ افراد گٔے زندانس پٮ۪ٹھ اور تمہِ پتہٕ کوٚرُکھ معموٗلی احتجاج اور احتجاج پتہٕ سوٗز بادشاہ وقتن پنُن اکھ نفر دوٚپنکھ، "ژٕ کر سا أنٛدرٕ اَن ژٕ امامس نِش لیکھِتھ یہِ کہِ سُہ لیکھِن اورٕ کہِ اَسہِ نہ حظ چھَنہٕ کانٛہہ سختی کِہیٖنۍ، أسۍ حظ چھِ ییٚتہِ کُنہِ معاملاتس تحت آمٕتۍ۔" نیٚبرٕ کنہِ ٲسۍ لوٗکھ سٲری پرٛاران، نیٚبرٕ کنہِ ٲسۍ سٲری لوٗکھ پرٛاران کہِ وۄنۍ وٕچھو أسۍ امامن، امام کیٛاہ وَنہِ اورٕ۔ أمۍ شخصن کوٚر سوال امامس، دوٚپنس، "یا امام، تُہۍ لیکھِو حظ پننہِ دستہِ مبارکہٕ سۭتۍ کہِ اَسہِ چھَنہٕ ییٚتہِ سختی کٕہٕنۍ۔ تہٕ یا مثلاً أسۍ چھِنہٕ مثلاً یتھ حالتس منٛز، لاگر حالتس منٛز، موت کِس قریب واتنس خٲطرٕ چھُنہٕ بادشاہ وقتہٕ سٕنٛز یہِ مثلاً مےٚ پٮ۪ٹھ زیادتی کینٛہہ، بلکہِ یہِ ہسا چھِ مےٚ پنُن اکھ کمزوری جسمس منٛز، ییٚمہِ کہِ وجہ سۭتۍ بہٕ قریب مرگ ووتُس۔" امام علیہ الصلوۃ والسلامن ووٚنُس، دوٚپنس، یہِ لفظ کرِ نہٕ امام استعمال کِہیٖنۍ۔ تٔمۍ کوٚر واریاہ فورس امامس، دوٚپنس، اگر نہٕ ژٕ استعمال کرکھ، کہِ ژےٚ پٮ۪ٹھ کرٕ بہٕ تیُتھ تشدد، تیُتھ سختی کرٕ بہٕ ژےٚ پٮ۪ٹھ، کہِ یۄس سختی وُنیُک تام دُنیاہس منٛز آسہِ نہٕ آمٕژ کرنہٕ کِہیٖنۍ۔ یہِ چھُ امامس سۭتۍ اکھ، یِم چھِ مُصیبت تہِ۔ مگر وٕچھو، امام کٔمِس چھُ ونان؟ امام چھُنہٕ دھوکہٕ دِنہٕ خٲطرٕ کِہیٖنۍ یا کٲنٛسہِ ہٕنٛدِس ڈرس تہٕ دھمکی منٛز یِنہٕ وول آسان کِہیٖنۍ۔ ییٖژ کٔر أمِس سۭتۍ زیادتی امامس سۭتۍ، تاکہِ یہِ لیکھِ پننہِ دستہِ مبارکہٕ سۭتۍ، یہِ ہسا چھُ سورُے مےٚ پننہِ وجہ سۭتۍ، مےٚ نسا چھُنہٕ بادشاہی وقتس سۭتۍ کٕہٕنۍ تہِ واسطہٕ۔ امامن کوٚر نہٕ کُنہِ تہِ صوٗرتس منٛز یہِ قبوٗل کہِ بہٕ ہسا لیکھٕ پننہِ طرفہٕ کہِ نظامِ امامت چھُنہٕ مانان ظُلمس حمایت کرنس منٛز کانٛہہ لفظ کرٕ بہٕ ییٚتہِ استعمال تاکہِ لوٗکھ روزن دھوکس منٛز۔ حتیٰ کہِ تتھ ظُلمس مُقابلس منٛز چھُ اکھ عظیٖم مُصیبت امام موسیٰ بن جعفر علیہ الصلوۃ والسلام آمُت۔ تٔمۍ بدکارن أنۍ پتہٕ ژور کِلۍ، أنۍ تٔمۍ ژور کِلۍ، تِم ٹھٲکٕرۍ تٔمۍ سرِ مبارک امام موسیٰ بن جعفر علیہ الصلوۃ والسلامس۔ کوٗتاہ بوٚڑ ظُلم چھُ، مگر امامت چھنہٕ کران قبوٗل۔ اگر کُنہِ تہِ صوٗرتس منٛز ظُلم و استبداد پننِس ٲخری حدس پٮ۪ٹھ تہِ واتہِ، امام کرِ نہٕ ظُلم قبوٗل کِہیٖنۍ، خاموشی کرِ نہٕ ظُلمس مُقابلس منٛز کِہیٖنۍ۔ مگر امام کیازِ چھُ پتہٕ خاموش یا امام کیازِ چھُ نظام امامت قائم کران؟ یہِ چھُ سون خطا آسان، یہِ چھُ اسہِ لُکن ہُنٛد خطا آسان، ییٚمہِ کہِ وجہ سۭتۍ امام چھُنہٕ برونٛہہ کُن یِوان کِہیٖنۍ۔ مثلاً اکھ مثال چھُ وٕنکیٚنس یتھ دورِ حاضرس منٛز بہِم حجت حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف چھِ غائب۔ اگر غائب چھِ، کیٛاہ أسۍ چھِ ونان، مثلاً حکمِ خدا ہسا آو، امام گوٚو غائب۔ یہِ چھُ حکمِ خدا چھُ تیٚلہِ یِوان ییٚلہِ خداے تعالیٰ سٕنٛدِس حُکمس سۭتۍ بے حرمتی یی کرنہٕ، اتھ حُکمہٕ کِس نافذ کرن وٲلِس یا ییٚمہِ سٕنٛدِ باعث زٔمیٖنُک وجوٗد چھُ آسان، أمِس محفوٗظ کرنہٕ خٲطرٕ چھُ خداے تعالیٰ یِتھٮ۪ن لُکن نِش یِتھِس عظیٖم وجوٗدس غٲیب کران۔ یی چھُ مقصد۔ امام چھُنہٕ ورنہٕ غٲیب آسان تِتھ پٲٹھۍ کِہیٖنۍ، یِتھ پٲٹھۍ أسۍ سمجھان چھِ کہِ مثلاً سُہ ہسا آسہِ آسمانِ اولیات پٮ۪ٹھ یا آسہِ کُنہِ جایہِ آسہِ تھزرس پٮ۪ٹھ یا خداے تعالیٰ سٕنٛدِ بارگاہہِ منٛز آسہِ، سُہ چھُ اَسے درمیان پکان۔ مگر أسۍ چھِنہٕ تِتھۍ اندازس منٛز پنُن پان استعمال کران کِہیٖنۍ۔ تہٕ یہِ چھُ خداے تعالیٰ ہس پتہ کہِ میٲنِس امامتس، یُس یہِ امامتُک نظام چھُ، اتھ قٲیِم کرنس منٛز کرن نہٕ یِم امامس حقیٖقی مدد کِہیٖنۍ۔ لہذا امام چھُ پردۂ غیبس منٛز۔ وۄنۍ اگر امام پردۂ غیبس منٛز چھُ، یہِ چھا سون خطا کِنہٕ امام سُنٛد خطا چھُ؟ دُنیاہس منٛز چھِ ظُلم و بربریت عام گٔمٕژ، یہِ چھا سون خطا کِنہٕ یہِ چھُ امامس، العیاذ باللہ ونو کہِ امام کیازِ چھُنہٕ یِوان؟ مثلاً اکثر چھِ یہِ سوال تہِ کران کہِ امام گوٚژھ ظہور کرُن، العجل، العجل، العجل۔ مثلاً پرٛٮ۪تھ جایہِ پٮ۪ٹھ چھِ یہِ آواز واتان کہِ العجل یا صاحب الزمان۔ أسۍ چھِ کانٛہہ ونان یہِ العجل، مگر العجل ونُن ما چھُ کٲفی زبٲنۍ سۭتۍ؟ ژےٚ زن کٔری اورٕ امام سوال کہِ ژٕ چھُکھا اورٕ یِتھُے تاجل سان میانہِ نظامِ امامت کہِ قٲیِم کرنہٕ خٲطرٕ دوران؟ تیٚلہِ چھُ مےٚ پتہ کہِ مےٚ چھُ معموٗلی تُہنٛدٮ۪ن أچھن حُکمِ خدا یی، تُہنٛدیو أچھو پٮ۪ٹھ یی پردٕ وۄتھِ تھوٚد۔ مثلاً، یِتھ پٲٹھۍ تُہۍ وٕنکیٚنس رہبرِ معظم چھُون وٕچھان برونٛٹھ کنہِ، یِتھے پٲٹھۍ وٕچھو تُہۍ بٔہِم حُجت تہِ پانس برونٛٹھ کنہِ۔ اکھ صلوات سوٗزتو بر محمد۔ بٔہِم حُجت ہٮ۪کون تیٚلہِ وٕچھِتھ، بالکل وۄتھِ سانٮ۪ن یِمن أچھن پردٕ، اور بٔہِم حُجت سٕنٛز زیارت کیٛاہ، بلکہِ تٔمۍ سٕنٛدٮ۪ن اعوان و انصارن منٛز شٲمِل کٔرِتھ ہٮ۪کو أسۍ نظامِ امامتس منٛز تٔمِس مدد کٔرِتھ۔ مگر شرط چھُ، ییٚلہِ امہِ خٲطرٕ أسۍ پنُن پان آمادٕ کرو۔ وٕنکیٚنس چھُ رہبر معظم تہِ یِمے صدا دِوان بار بار، بار بار، کہِ دُنیایہِ اسلام گٔژھِن متحد۔ مثلاً، بار بار چھُ عربس سۭتۍ، مثلاً، قطرس سۭتۍ، عمانس سۭتۍ، یۄس یہِ امام چھُ ونان کہِ، مثلاً، اگر یِمو جایو پٮ۪ٹھٕ سٲنِس یا ونو أسۍ کہِ ایرانس حملہٕ گژھِ، یِم جایہِ ہسا گژھن پتہٕ انوالو تِمن حملن منٛز، یِمن أسۍ جوٲبی اندازس منٛز دِمو۔ کیٛاہ مقصد؟ امام چھُ یژھان کہِ یِمن جاین محفوظ کرُن۔ امام چھُنہٕ یژھان یِمن جاین پٮ۪ٹھ گوٚژھ یِہُنٛد اثاثہٕ گوٚژھ ضایع گژھُن، یا یہِ زٔمیٖن یا زٔمیٖنس پٮ۪ٹھ روزن وٲلۍ گٔژھۍ برباد گژھٕنۍ۔ مگر چونکہ امامس چھُ انتباہ کرُن تاکہ یِم مسلمان یِن، یِم گژھن متحد کہِ أسۍ کیازِ دِمو ظٲلمس اتھ جایہِ جاے تاکہ سُہ کرِ اسلامس پٮ۪ٹھ حملہٕ۔ یہِ اتحاد اتفاق کرنہٕ خٲطرٕ چھُ رہبر معظم یِم الفاظ بار بار دۄہراوان، چاہے عربس متعلق، چاہے عمانس متعلق، چاہے قطرس متعلق، چاہے ترکی متعلق۔ ییٚلہِ کہِ زن ونو أسۍ کہِ ظٲہرن چھُ باسان کیٛاہ تام لچک ہِش ترکی ہٕنٛدِس بادشاہتس اردگانس وٕنکیٚنس، مگر بہرحال وُنہِ چھُنہٕ، ونو نہٕ، وُنہِ چھُ ظٲہرٕے یوت، بٲطنُک عٲلم چھُ پانہٕ پروردگارِ عالم کہِ حقیٖقت حال کیٛاہ آسہِ أنٛدرٕ تٔمۍ سُنٛد۔ بہرحال بہٕ وَنہٕ کہِ یہِ کہِ اَسہِ چھُ تیار گژھُن کہِ امامس مدد کرنہٕ خٲطرٕ۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، تٔمِس وَنان پروردگارِ عالم، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ۔ ییٚلہِ ابراہیم واریاہن امتحانن منٛز کامیاب گوٚو، یِم تٔمۍ، مطلب، یِم تٔمِس پننہِ زندگی منٛز، یِم چھِ امتحان وٕنکیٚنس رہبر معظمس، یِم چھِ سٲری امتحانات آسان۔ یِمن امتحانن منٛز ییٚلہِ کامیاب گوٚو، پروردگارِ عالم ووٚنُس، إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا۔ بہٕ ہسا چھُس وۄنۍ نظامِ امامت خٲطرٕ منتخب کران۔ امام گوٚو نہٕ یہِ کہِ بہٕ سُہ آو، سُہ پرنایہِ برونٛٹھ کنہِ نمازا ومازا، سُہ کَرِ تُلہِ اَتھٕ تھوٚد، لوٗکھ کرن لبیک، سلیوٹ کرن برونٛٹھ کنہِ، یہِ گٔے نہٕ امامت۔ امامت گٔے کہِ نظامِ امامت قٲیِم کرنہٕ خٲطرٕ، یعنی یُس تقویُک اعلیٰ اصوٗل چھُ، سُہ قٲیِم کرنہٕ باپتھ یۄس شخصیت چھِ یِوان، تٔمِس چھِ وَنان، یہِ ہسا چھُ امام۔ پروردگار عالمن ووٚن حضرت ابراہیمس، إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا، ژےٚ ہسا چھُکھ انتخاب أسۍ اَمہِ موٗجوٗب کران کہِ ژٕ کرکھ نظامِ امامت دُنیاہس منٛز قٲیِم۔ حضرت ابراہیمن کوٚر واپس سوال، تۄہہِ آسیو پتہ۔ حضرت ابراہیمن کیٛاہ ووٚن؟ دوٚپنس، قَالَ وَمِن ذُرِّيَّتِي، دوٚپنس، یُس یہِ نظامِ امامت، یہِ ہسا چھُ عظیٖم منصب، یتھ منٛز، مطلب، دُنیاہس انصاف چھُ میلان۔ کیٛاہ اَمِکۍ داعی تہٕ اَمِکۍ منتخب افراد روزنا میٲنسٕے ذُریتس منٛز؟ پروردگار عالمن ووٚنُس، دوٚپنس، امامت گژھِ نہٕ غٲیب، امامت روزِ، مگر لا ینال عہدی الظالمین، مگر عہد، یہِ عہدٕ روزِ نہٕ ظالمیٖنن منٛز کِہیٖنۍ۔ امامت چھنہٕ تتِچ روزان یتِچ ظلم و استبداد آسہِ حد کھۄتہٕ زیادٕ۔ امامت چھُ غٲیب تتھ جایہِ گژھُن۔ توے آو حکمِ خدا حضرت ابراہیم علیہ الصلوۃ والسلامس، یا ابراہیم، ژٕ تُلُن ذُریتِ امامت، یہِ کرُن ژٕ لُکو نِش دوٗر۔ اکھ وقت واتہِ، لوٗکھ واتن پتہٕ أمِس امامت ژھانڈان ژھانڈان اتھ بے آب و گیاہ میدانس منٛز۔ فلسفہ حج چھُ یِہوٚے۔ فلسفہ حج کیٛاہ چھُ؟ اگر حضرت ابراہیمس ووٚن، دوٚپنس، منصبِ امامت ہسا روزِ باقٕے چٲنِس ذُریتس منٛز، یہِ ہٮ۪کو ؤنِتھ کہِ ذُریتس منٛز روزِ یہِ باقٕے، مگر پرٛٮ۪تھ انسانس، پرٛٮ۪تھ ذُریت کِس حصس منٛز روزِ یہِ نہٕ باقٕے کِہیٖنۍ۔ یِمن منٛز ظلم و استبدادُک ذہن آسہِ، تتہِ روزِ نہٕ امامت کِہیٖنۍ۔ وۄنۍ یتھ حصس منٛز ذُریت امامت باقٕے روزِ، امامتُک منصب باقٕے روزِ، تِمن ییٚمہِ ساتہٕ باسہِ کہِ لوٗکھ نہ سا چھِنہٕ آمادٕ کِہیٖنۍ کہِ تِم کرن نظامِ امامت قائم کرنس منٛز یا نظامِ امامت نافذ کرنس منٛز کرن تِم اسہِ مدد۔ پروردگار عالم چھُ حضرت ابراہیمس تہِ ونان، یُس ہسا یہِ ذُریت امامتُک، یُس یہِ امامتٕچ ذُریت چٲنِس پُشتس منٛز آیہِ یتھ دُنیاہس منٛز، یہِ مہ سا تھاوُن یِتھٮ۪ن ظالمیٖنن منٛز کِہیٖنۍ۔ توے چھُ حضرت ابراہیم تُلان حضرت اسماعیلس، حضرت ہاجرہس، پتہٕ کیٛاہ چھُس ونان؟ سُہ چھُ ونان پتہٕ مکہٕ اوس نہٕ تَمہِ ساتہٕ وجوٗدس منٛز، یہِ خانہ کعبہٕ ونو أسۍ یتھ، صفا مروہ، یِم چیٖز، یہِ اوس نہٕ وجوٗدسٕے منٛز۔ حضرت ابراہیم، یہِ اوس آبٲدی نِش بے اندازٕ دوٗر، یہِ اوس نہٕ لُکن ہٕنٛدِس دسترسس منٛز یا سُہ مثلاً تتھ جایہِ کہِ یتھ جایہِ یِم نظامِ امامت ہٮ۪کان ختم کٔرِتھ، تتُک تام ہٮ۪کہٕ ہن نہٕ یِم وٲتِتھ تَمہِ ساتہٕ کِہیٖنۍ۔ پتہٕ آو حُکمِ خدا حضرت ابراہیمس، دوٚپنس، ژٕ تُلُن یہِ امامتٕچ ذُریت، یہِ ترٛاوُن ژٕ تتھ جایہِ، یتھ جایہِ نہٕ لُکن ہُنٛد دسترس آسہِ کِہیٖنۍ۔ توے فرموو حضرت ابراہیمس پروردگار عالمن، دوٚپنس، یِم الفاظ چھِ قرآنِ مجیدس منٛز موجود۔ حضرت ابراہیم ونان، دپان، ربنا اسکنت من ذریتی بواد غیر ذی زرع۔ خدایا، ژےٚ دِتُتھ حُکم، مےٚ ترٛووُے پنٕنۍ ذُریتِ امامت، ییٚمیُک وٕنکیٚنس لُکن چھنہٕ باسان ضروٗرت کہِ لوٗکھ چھِنہٕ تیار یہِ امیُک نظام قائم کرنہٕ خٲطرٕ کِہیٖنۍ۔ لہذا یہِ تُجی مےٚ، یہِ ترٛٲوۍ مےٚ بے آب و گیاہ میدانس منٛز۔ بے آب و گیاہ میدانس منٛز لُکن ہٕنٛدِ دسترس نِش دوٗر، انہِ گٔٹۍ عالمس منٛز ترٛٲوۍ مےٚ امامت۔ مگر امامت ییٚلہِ واپس پھیرِ، یہِ یی نوٗرٲنی وجوٗد ہٮ۪تھ واپس۔ اکھ صلوات سوٗزتو بر محمد۔ امام روزِ نہٕ انہِ گٔٹِس منٛز، العیاذ باللہ، انہِ گٔٹِس منٛز، پانہٕ تہِ انہِ گٔٹِس منٛز نہ، بلکہِ یتھ انہِ گٔٹِس منٛز امام ترٛاوون، تتھ انہِ گٔٹِس اَسہِ سُہ نوٗرٲنی وجوٗد بنٲیِتھ، تمام دُنیہٕکۍ خٲطرٕ بنہِ سُہ جاے امنٕچ جاے۔ توے چھُ ونان پروردگار عالم کہِ یتھ جایہِ امامت ترٛٲو، یتھ جایہِ امامتس گۄڈٕ گژھُن گوٚژھ مدد، تتھ جایہِ ووت نہٕ امامت مدد۔ پتہٕ پیٚیہِ امامت ترٛاوٕنۍ تِژھ جایہِ، یتھ جایہِ امامتس کانٛہہ مددگار اوس نہٕ کِہیٖنۍ۔ مگر ییٚلہِ لُکن ضروٗرت پیٚیہِ، پروردگار عالمن ووٚننکھ، یِیِو تُہۍ یتھ جایہِ پٮ۪ٹھ، یہِ جاے چھو جایہِ امامت، یہِ چھُو جایہِ امن، یعنی امامت ییٚتٮ۪تھ آسہِ، تتٮ۪تھ چھُ امن آسان، تتٮ۪تھ چھُنہٕ آسان ظُلمات کِہیٖنۍ۔ یہِ چھُ پرٛٮ۪تھ دورس منٛز روٗدمُت۔ ییٚمہِ ساتہٕ تہِ لوٗکھ آمادٕ ٲسۍ نا، پروردگار عالمن کوٚر امام لُکن نِش دوٗر۔ حضرت ابراہیم سٕنٛز ذُریت لُکن نِش دوٗر۔ ییٚلہِ لوٗکھ مٲیِل گٔے، ظُلم و استبدادس منٛز ہٮ۪نہٕ آے، تِم گٔے قریب تتھ، پروردگار عالمن کوٚر سُہ امنٕچ جاے منتخب تہٕ مقرر۔ یِتھے پٲٹھۍ چھُ وٕنکیٚنس بہم حجت سون پردے غیبس منٛز۔ اکھ صلوات سوٗزتو تہِ انشاءاللہ۔ وٕنکیٚنس چھُ بہم حجت سون عجل اللہ تعالیٰ فرجہ الشریف پردے غیبس منٛز۔ اگر أسۍ یژھو، سُہ ہیٚکہِ اَسہِ درمیان یِتھ، نظامِ امامت ہیٚکہِ قٲیِم گٔژھِتھ، مگر تھوڑا بہت چھُ زحمت اِنسانن برداشت کرٕنۍ۔ حالانکہ عزت چھُ میلان بے تحاشا تَمہِ ساتہٕ مومنیٖنن، ییٚمہِ ساتہٕ تِم یہِ امامتُک معموٗلی نظامِ امامتس قریب چھِ یژھان یُن۔ یہِ چھُ وٕنکیٚنس دُنیاہس منٛز تُہۍ وٕچھان حالات کۭژاہ چھِ امامتس بجر تہٕ تھزر پروردگارِ عالمن عطا کوٚرمُت کہ مثلاً امریکہ، اسرائیل، مغربی ممالک سٲری چھِ وٕنکیٚنس یژھان مثلاً ایرانس منٛز، تِم چھِ پننہِ آیہِ ونان، أسۍ دِمو انصاف ایران کٮ۪ن لُکن۔ اکھ مثال آیہِ مےٚ یاد، مثلاً اگر زخم آسہِ، یہِ زخم چھُ ییٚتٮ۪تھ لوٚگمُت، خدا نہ کردہ، اگر یہِ زخم مےٚ ٹھیٖک چھُ کرُن، مےٚ چھُ اتھ دوا ہن کرٕنۍ پانے، چھَنہ؟ یا کٲنٛسہِ ڈاکٹرس نِش گژھُن، سُہ کرِ مےٚ اتھ ٹھیٖک۔ اگر مٔچھ یی، سۄ بیٚہہِ اتھ زخمس پٮ۪ٹھ، اتھ زخمس گژھِ انفیکشن، چھُنہ؟ یہِ زخم گژھِ، اتھ گژھِ انفیکشن، اتھ بڑِ دود زیادٕ۔ یِہوٚے مثال چھُ کہِ ییٚمہِ ساتہٕ امام سٕنٛدٮ۪ن مانن والٮ۪ن کانٛہہ مسلہٕ، کانٛہہ اختلٲفی مسلہٕ پیش یِیہِ، تتھ گژھِ نہٕ بیٚکِس دیُن پنچاتس بیٚہنہٕ کِہیٖنۍ، بیٛاکھ گژھِ نہٕ پنچاتس انُن کِہیٖنۍ۔ پانے گژھِ کوٗشِش کرٕنۍ کہِ باہمی مشاورت سۭتۍ گوٚژھ یہِ مسلہٕ حل گژھُن۔ ییٚلہِ اتھ قریب چھُ یِوان بیٛاکھ، سُہ چھُنہٕ اتھ حل کران کینٛہہ، سُہ چھُ اتھ انفیکشن کران، سُہ چھُ اتھ ناسوٗر بناوان، سُہ چھُ اتھ بناوان مہلک أکۍ سٕنٛدِ خٲطرٕ نہٕ کینٛہہ، باقین ہٕنٛدِ باپتھ تہِ۔ یِہے مثال چھِ وٕنکیٚنس امریکہ، اسرائیل، برطانیہ، جرمن، یہِ سورُے فرانس، یہِ کیٛاہ چھُ یژھان؟ یہِ چھُ یژھان أسۍ کرو انٹرفیئر ایران کِس نظامِ امامتس منٛز۔ ییٚلہِ یہِ نظامِ امامتس منٛز انٹرفیئر کرِ، کیٛاہ پتہٕ دِیہِ تتہِ ترٛایہِ یہِ سۄنہٕ سٕنٛدۍ کریٖلۍ کڑِ یہِ تتہِ، تِمن دِیہِ یہِ، مثلاً ییٚمِس وٕنکیٚنس کُنہِ حدس تام آرامٕچ زندگی چھِ، تٔمِس دِیہِ یہِ سۄنہٕ سٕنٛدۍ گرٕ بنٲے بنٲے کِہیٖنۍ نہ۔ أمِس چھُ نظام تِتر بِتر کرُن، نظامِ امامت ختم کرنس منٛز ییٚمہِ ساتہٕ العیاذ باللہ یہِ ختم گژھِ، پتہٕ یُس أمۍ سُنٛد نظامِ یزید، نظامِ طاغوت چھُ، یہِ کرِ سورُے مسلط یِمن لُکن پٮ۪ٹھ۔ ییٚلہِ یہِ یِمن لُکن پٮ۪ٹھ مسلط گژھِ، پتہٕ ونہن یِم، ہاے یا لیتنی کنت معک یا علی، یا علی الخامنائی، کاش أسۍ آسہٕ ہاو ژےٚ سۭتۍ روٗدمٕتۍ، اے خامنائی۔ مگر سُہ آسہِ نہٕ دور کِہیٖنۍ۔ توے چھُ امام بار بار حجت خدا، بحیثیت حجت خدا بار بار یہِ صدا دِوان ایران کِس عوامس تہِ، تُہۍ مہٕ سمجھو باقٕے چھِ خٲر خواہ تُہنٛدِ باپتھ۔ اگر تُہۍ حقیٖقتس پٮ۪ٹھ نظر ترٲیِو، باریٖک بینی سان تُہۍ وٕچھِو کہِ یُس تُہۍ وٕنکیٚنس یِمن تذبذبی، مطلب اتھ سُہ، أسۍ ونو کہِ مفلسی ہُنٛد شِکار یا کمزوری ہُنٛد شِکار، کارس منٛز چھُ مطلب کرنسی منٛز چھِ گراوٹ یِوان، یا مثلاً تاجرن سۭتۍ چھُ مطلب ناانصٲفی گژھان۔ اگر تُہۍ حقیٖقتس منٛز وٕچھِو، امیُک نافذ کرن وول تہٕ امیُک بوٚڑ بارٕ ظٲلِم بادشاہ کُس چھُ؟ سُہ چھُ یِہوٚے امریکہ، اسرائیل، برطانیہ، فرانس، یِمو تۄہہِ پٮ۪ٹھ تقریباً پٔتمیو 40، 45 ؤریو پٮ۪ٹھٕ قدغن لگٲوِتھ تھوو، نہ چھُ تۄہہِ سۭتۍ کٲنٛسہِ تجارت دِوان کرنہٕ، نہ چھُو تۄہہِ کٲنٛسہِ سۭتۍ تجارت دِوان کرنہٕ، نہ چھُ تُہُنٛد تیٖل یِوان باقین مُلکن منٛز بآسٲنی سان کٕنناونس موقعہٕ دِنہٕ، نہ چھُ تۄہہِ تام کانٛہہ تجارتُک چیٖز دِوان واتنہٕ، تاکہِ تُہنٛدِ تجارتٕکۍ میدان گژھن ہموار، تُہۍ تہِ کٔرِو ترقی۔ مگر پٔتۍ کِنۍ چھُ صدا آسان دِوان کہِ ایران کٮ۪ن لُکن دِیِو سا انصاف۔ چھُنہ؟ وٕنکیٚنس چھُ تمام مغربی ممالک یہِ ونان، ڈنڈوٗر پیٖٹان پننہِ طرفہٕ کہِ انصاف دِیِو سا ایران کِس عوامس۔ انصاف یُس اتھ میلُن گوٚژھ، سُہ وٕچھ اَسہِ 45 ؤرین منٛز ژےٚ کوٗتاہ انصاف کوٚرُتھ یِمن سۭتۍ۔ رہبر معظمن کُم تلوار تُجہِ یِمن پٮ۪ٹھ۔ سُہ چھُ کوٗشش کران کہِ اَسہِ گٔژھ اقتصادیاتٕچ یا ونو أسۍ کہِ تجارتٕچ وتھ زیادٕ کھۄتہٕ زیادٕ ہموار گژھٕنۍ۔ مگر یُس یُس دۄہ گُزران چھُ، تتھ دۄہس منٛز چھُکھ ژٕ اکھ نٔو پابندی یِمن پٮ۪ٹھ عائد کران، تاکہِ یِم گٔژھۍ وایلنٹ گژھٕنۍ، یِم گٔژھۍ تختہٕ پلٹاوٕنۍ، تاکہِ یُس اتہِ تیٖل چھُ، گیسز چھِ، یِم اتِکۍ مطلب تجارتہٕ خٲطرٕ ساروی کھۄتہٕ زیادٕ کارگر ثٲبت گژھن وٲلۍ چیٖز چھِ، یِم یِہن سٲنِس اتھس منٛز، یِمن لوٗٹہوکھ أسۍ، یِمو سۭتۍ کراو أسۍ پنٕنۍ ترقی ہٕنٛدۍ منازل طے، یِم تھاوو غُربتس منٛز۔ مگر وارٕ وارٕ، وارٕ وارٕ آے ایران کِس عوامس پتہٕ یہِ سمجھ کہِ واقعاً چھِ یِم اکھ سۄ اغیارن ہٕنٛز اکھ چال، ییٚمہِ کہِ وجہ سۭتۍ ایرانس چھِ یژھان مطلب ختم کرُن، ایرانُک نظام چھِ یژھان، نظامِ امامت چھِ یژھان ختم کرُن، نظامِ انصاف چھِ یژھان ختم کرُن۔ امہِ خٲطرٕ چھِ یِم اکھ مطلب وٕنکیٚنس عوام متحد تقریباً گوٚمُت، آ، گوٚمُت یہِ چھُ، بلکہِ یوٕ بٔہمہِ، شاید برٛیسوارے دۄہ گٔیاو معاملہٕ ٹھیٖک اور جمعہ دۄہ درٛاے پتہٕ اکھ ریلی، ییٚمہِ ریلی سۭتۍ یہِ ثٲبت گوٚو کہِ یہِ ہسا چھُ اکھ مطلب سُہ ایجنٹن ہٕنٛدۍ ذٔریعہٕ یہِ اختلاف یِوان ایرانس منٛز کرنہٕ، ییٚمہِ کہِ وجہ سۭتۍ پتہٕ باقٕے چھِ اتھ منٛز مبتلا گژھان کہِ پتہٕ چھُ اتھ پنٕنۍ مطلب سُہ امہِ، مطلب سُہ یُس اتہِ اختلافٕکۍ تِم احتجاج چھِ گژھان، تِمو سۭتۍ فٲیدٕ تُلان تاکہِ دُنیاہس منٛز کرو ایرانس خلاف لوٗکھ تیار کہِ تاکہِ لوٗکھ ایرانٕچ یُس حکوٗمت چھِ، یہِ ہسا گژھِ ختم گژھٕنۍ، یُس نظامِ امامتس پٮ۪ٹھ مشتمل چھِ۔ مگر اتھ درمیان وٕچھوٕ تۄہہِ کہِ مثلاً امامتس پیٚیہِ ضروٗرت کہِ مثلاً یُس یہِ اَپُز پروپیگنڈا چھُ گژھان، یُس اَپُز پروپیگنڈا چھُ گژھان کہِ مثلاً یِم پیش چھُ کران بُتھِ کہِ ایران ہسا چھُ ظُلم کران، ییٚلہِ کہِ زن موسادٕکۍ یا دیٖگر یِم مطلب استعمٲری ایجنٹ چھِ یا مثلاً یا ونو أسۍ کہِ یِمو پنُن پان کُنمُت چھُ پننہِ مطلب امہِ شورش خٲطرٕ یا امہِ نظام کہِ مطلب اختلاف خٲطرٕ، یا اتھ منٛز چھُ بعضے وقت مُلکٕکۍ تہِ کینٛہہ عناصر آسان موجود۔ لہذا اتھ درمیان ییٚمہِ ساتہٕ امامس ضروٗرت پیٚیہِ، امامن کٔر اکھ کوٗشش، تٔمۍ کوٚر انٹرنیٹ، حُکم دِتُن، انٹرنیٹ کوٚرُکھ ڈسکنیکٹ۔ کیازِ؟ امے ذٔریعہٕ ییٚمہِ ساتہٕ استعمارٕچ حکوٗمت اتھ تُلان ٲس، مثلاً ویڈیو یا کانٛہہ فوٹوز ٲسۍ تُلان، فوٹوگراف ٲسۍ بناوان، پتہٕ ٲسۍ تِم کران پیش، دُنیا اوس ونان کہِ وٕچھ سا، ایرانس منٛز چھُ ظُلم و بربریت۔ مگر ییٚمہِ ساتہٕ تُہۍ وٕچھِو کہِ أمۍ استعمٲری حکوٗمتن کٔر اکھ بیٛاکھ چال، یُس امریکہُک اکھ بوٚڑ بار اکھ رئیس زمان چھُ، ییٚمۍ سُنٛد ناو چھُ ایلن مسک، ایلن مسک چھِ ونان أمِس۔ أمۍ اوس اکھ سیٹلایٹ، یعنی یتھ أسۍ ونو آرٹیفیشل یا مصنوعی سیارٕ یتھ أسۍ ونو، سیٹلایٹ بنوومُت، یُس تقریباً اتھ چھِ 8000 سٹار لنک چھِ اتھ سۭتۍ گژھان، یعنی واریاہ زیادٕ فریکوینسی چھِ اتھ منٛز، واریاہ زیادٕ اتھ منٛز قوت چھِ کہِ یہِ چھُ، یِم نیچرل سیارٕ چھِ، سیٹلایٹ چھِ، تِمو پٮ۪ٹھ چھِ یہِ پنُن انٹرنیٹ کنیکٹ کران، یعنی پنٕنۍ سۄ یُس أمۍ مطلب ہواہس منٛز کتھ چھِ گژھان، سُہ کنیکٹ کرنہٕ خٲطرٕ چھُ اتھ منٛز یہِ قوت زیادٕ۔ اکھ صلوات سوٗزِو پر محمد۔ یہِ چھُ کران، أمۍ کوٚر یِہوے استعمال، دوٚپُن ایران کرِ وائر یُس انٹرنیٹ چھُ تارِ ذٔریعہٕ پکان، یِہوے کرِ یہِ بنٛد، مگر اسہِ نِش چھُ بوٚڑ بارٕ چیٖز۔ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ رہبر معظم، لوٗکھ چھِ ونان رہبر معظمن کوٚر۔ نہ، مےٚ آے اکھ میسیج وٕچھ مےٚ پننہِ طرفہٕ کہِ یکا یک ہسا گوٚو ایرانس منٛز اکھ سیاہ چادر نمودار، سیاہ چادر نمودار، یُس قریب وٲژ ایران کِس سرزمینس اور یہِ ٲس اتھ ہواہس منٛز گویا آسمانس تہٕ درمیان یِم روابط چھِ، فلکیاتس تہٕ ارضیاتس درمیان یِم روابط چھِ، یِمن اوس یہِ مشاہدٕ کران۔ اور اتھ مشاہدٕ کران کران سا گٔے یہِ ژادر یکا یک غٲب، مگر یُس ہسا سیٹلایٹ آسمانس منٛز اوس، تمیُک رٲبطہٕ ہسا ژھیوٚن زٔمیٖنس سۭتۍ، اور یُس 8000 لنکن پٮ۪ٹھ مشتمل سیٹلایٹ اوس بنوومُت ایلن مسکن، یہِ ہسا گوٚو بالکل بیکار، 90% بلکہ 100%س تام ووت یہِ۔ یُتھ گوٚو یہِ بیکار کہِ أمۍ ہیوٚک نہٕ تہِ کٔرِتھ یہِ أمِس کرُن اوس، بلکہ اگر وۄنۍ یہِ تُلنٕچ اوس کران کوٗشش، یہِ ٲس صرف اکھ ژادر ہِش بُتھِ ہاوان، یہِ اوس نہٕ عوام ہاوان کِہیٖنۍ۔ یہِ کٔمۍ کوٚر؟ تُہۍ ؤنِو، یہِ کٔمۍ کوٚر؟ یہِ کوٚر تٔمی یُس وٕنکیٚنس پردے غیبس منٛز بِہِتھ چھُ، حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف۔ اکھ صلوات۔ نعرۂ تکبیر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ حیدری۔ یا اللہ اکبر۔ بانگ رہبر۔ اللہ اکبر۔ بانگ رہبر۔ امریکہ۔ اسرائیل۔ دشمن ولایت فقیہ۔ نعرۂ صلوات۔ اللہ۔ گویا آز گوٚو یہِ، لوٚگ دُنیاہس یہِ پتہ کہِ یُس سا وقتُک فرعون تہٕ وقتُک نمروٗد موسیٰ تہٕ ابراہیمس مقابلس منٛز اوس یِوان، تِم نسا ہٮ۪کن نہٕ کامیاب گٔژھِتھ کِہیٖنۍ۔ حفاظت چھُ خداے تعالیٰ سٕنٛدِس نظام امامت سۭتۍ کرٕنۍ دُنیاہٕچ، مگر لُکن چھِ اکھ تقدو کرٕنۍ، کوٗشش کرٕنۍ۔ ییٚلہِ لوٗکھ درٛاے، تِم یُس غلط فہمی منٛز مبتلا ٲسۍ آمٕتۍ کرنہٕ، تِمن آو معموٗلی سمجھ۔ کہ امام چھُ حقس پٮ۪ٹھ اور اسہِ چھِ ورگلاونہٕ یِوان، بس یُتُے، أتھۍ چھِ ونان ویعفو عن کثیر۔ پروردگار عالم یُس یِمو اتٕکۍ کینٛہہ کمی کرے امامس مقابلس منٛز یا مخالفتس منٛز، دِژے کینٛہہ دۄہ برونٛہہ نعرٕ یا حکومتس خلاف دِژے نعرٕ، پروردگار ونان ویعفو عن کثیر۔ اگر تُہۍ وۄنۍ واپس آو امامتس کُن، پروردگار عالم بخشو تۄہہِ تِم گناہ یِم تۄہہِ کٔرِو۔ پرواے چھُنہٕ کینٛہہ، اگر امامتس خلاف تۄہہِ کینٛہہ غلط فہمی گٔیو، تُہۍ ؤتھِو امامتس خلاف، مگر اگر بیٚیہِ نظام امامت قائم کرنس منٛز تۄہہِ مدد پنُن دِتو، تۄہہِ ہووُ کہِ فرعون وقت، نمرود وقتس دِمو نہٕ أسۍ نظام امامتس ختم کرنس منٛز کانٛہہ تہِ، کُنہِ تہِ صوٗرتہٕ ساتھ کِہیٖنۍ۔ اور تُہۍ وٲتِو از یتھ کامیٲبی پٮ۪ٹھ کہِ بیٚیہِ گوٚو اکہِ لٹہِ بوٚڑ بار رسوٲیی گٔیہِ امریکہس، اسرائیلس، دیٖگر یِم مغربی ممالک اسلام دشمن ٲسۍ، تِمن گٔے از بٔڑ بار اکھ ناکٲمی۔ یہِ چھُنہٕ اتھ جنگ چھُنہٕ از یِوان لڑنہٕ، بہٕ چلاو، اکھ فریق چلایہِ بیٚکِس فریقس گولہٕ، یا اکھ فریق کرِ بیٚکِس فریقس پٮ۪ٹھ ایٹم بم استعمال۔ یہِ چھُ سافٹ وار آسان۔ اتھ سافٹ وارس منٛز چھُ وٕچھان کہِ أسۍ گژھو نہٕ بدنام تہِ گژھٕنۍ اور اسہِ گژھِ مقصد تہِ حٲصِل گژھُن۔ امہِ خٲطرٕ چھِ سٲنۍ ذمہ دٲری، أسۍ کِتھ پٲٹھۍ کرو نظامِ امامتس مدد۔ أسۍ دِمو نہٕ یِتھٮ۪ن بدکار انسانن سافٹ وار کہِ ذٔریعہٕ پانس پٮ۪ٹھ مسلط گژھنہٕ کِہیٖنۍ، بلکہِ پننِس وقتہٕ کِس امامس کرو أسۍ بھرپوٗر مدد، بلکہِ پننِس امامس کرو بھرپوٗر مدد۔ اور امام چھُ واپس ونان، بلکہِ پروردگار عالم چھُ امامت کِس مدتس منٛز ارشاد فرماوان، یا رسول اللہ، یِم چھِ ژےٚ دِوان نظام امامت قائم کرنس منٛز مدد، ون یِمن، وبشر المؤمنین۔ کیٛاہ؟ بس ٲخری جملہٕ تہٕ ٲخری آیت تُہنٛدِس خدمتس منٛز، سورہ احزاب، آیت نمبر 47۔ پیغمبر ییٚمہِ ساتہٕ لوٗکھ مدتہٕ خٲطرٕ یِوان، پیغمبر سٕنٛدِ پیشوٲیی قبوٗل کرنہٕ خٲطرٕ، مدد خٲطرٕ یِوان لوٗکھ، پتہٕ ییٚلہِ کامیٲبی چھکھ قریب واتان، پروردگار عالم سٕنٛدِس رسوٗلس چھُ خداے تعالیٰ حکم کران، دپان چھُکھ، یا رسول اللہ، یا ایھا النبی، اے نبی، یِمن ون، وبشر المؤمنین، یِمن مومنینن کر بشارت۔ بشارت گٔیہِ خوشخبری، یِمن دِ خوشخبری۔ اور سُہ خوشخبری میج اسہِ تہِ انشاءاللہ مستعان۔ وبشر المؤمنین بأن لهم من الله فضلا كبيرا۔ وۄنۍ چھُ خداے تعالیٰ سُنٛد بوٚڑ بارٕ فضل و کرم اتھ قومس پٮ۪ٹھ گژھن وول، یُس از یِمو کامیٲبی ہٲو، پننِس وقتہٕ کِس رہبرس کوٚرُکھ پننہِ طرفہٕ مدد پیش۔ بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر.